السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھِ کہِ تُہۍ سٲری ٲسِو ٹھیٖک۔ ویلکم چھُ تُہُنٛد بیٚیہِ اَکہِ وِزِ سانہِ چینلہِ پٮ۪ٹھ، یَتھ ناو چھُ کشمیٖری کِچن ولاگٕس۔ آز کَرو أسۍ تۄہہِ سۭتۍ شیئر دَگہٕ ہاکٕچ ریسِپی۔ گۄڈٕنیتھٕے آیہِ أسۍ وارِ منٛز، ییٚتہِ کَڑو أسۍ یہِ ہاکھ۔ تُہۍ ہیٚکِو کُنہِ تہِ قٕسمُک ہاکھ نِتھ، خانیٲرۍ ٲسۍتَن یا بیٚیہِ کانٛہہ قٕسم ہاکھ ٲسۍتَن، کٲشُر ہاکھ ٲسۍتَن، تُہۍ ہیٚکِو کُنہِ تہِ قٕسمہٕ ہاکھ سۭتۍ بَنٲیِتھ یہِ دَگہٕ ہاکھ۔ گۄڈٕنیتھٕے اوٚن اَسہِ یہِ ہاکھ کٔڑِتھ، یہِ ژارون أسۍ اَصٕل پٲٹھۍ۔ کیوٚم چھِ آسان یا بیٚیہِ کینٛہہ چیٖز چھِ آسان، تہٕ یہِ ژور اَسہِ اَصٕل پٲٹھۍ۔ اَتھ چھِ پٮ۪وان یِم دَنہِ سارے نٮ۪بَر کَڑنہِ، تہٕ یہِ چھُ پٮ۪وان ہاکھ ؤتھٕر تھاوُن یِتھَے کٔنۍ ثوبوٗتُے، یہِ چھُنہٕ پٮ۪وان ژَٹُن کِہیٖنۍ تہِ نہٕ۔ تَمہِ پَتہٕ چھوٚل اَسہِ یہِ اَصٕل پٲٹھۍ۔ یہِ گژھِ چھَلُن ضروٗری، کیٛازِکہِ اَتھ چھِ آسان لَژھ وغیرہ چھِ آسان، سُہ چھُ نیران سورُے نٮ۪بَر۔ تہٕ تَمہِ پَتہٕ گرٛکو اَسہِ آب، تہٕ اَتھ منٛز ترٛاوو أسۍ سوڈَر اوٚڑ چَمچہٕ۔ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز یہِ ہاکھ منٛز۔ اَمہِ سۭتۍ چھِ یہِ سوڈرِ سۭتۍ جلدی سافٹ گژھان ہاکھ، تہٕ بیٚیہِ چھِ روزان یہِ سَبٕز۔ ییٚلہِ أسۍ رَنان چھِ، یہِ چھِ روزان سَبزٕے پَتہٕ۔ اَتھ دِمو أسۍ چَمچہٕ سۭتۍ پھیُر بۄن کُن، تاکہِ یُس یہِ ہاکھ چھُ، یہِ گژھِ سورُے سافٹ، نَتہٕ چھُ روزان یُس پٮ۪ٹھِم ہَنا چھُ، بٔنِم ہَنا چھُ اَتھ جلدی سافٹ گژھان، پٮ۪ٹھِم ہَنا چھُ روزان دوٚرُے۔ تَمہِ پَتہٕ کَرو أسۍ یہِ ٹرٛاے، وٕچھو أسۍ یہِ چھا اَصٕل پٲٹھۍ سافٹ گوٚمُت کِنہٕ نہ۔ تَمہِ پَتہٕ چھَلون أسۍ یہِ تٔرنہِ آب، چیٖرون اَصٕل پٲٹھۍ چھُ یہِ چیٖرُن۔ تہٕ یَپٲرۍ چھِ اَسہِ نِمٕتۍ مَرژٕوانٛگَن تہٕ بیٚیہِ یہِ رُہَن۔ تہٕ گۄڈٕنیتھٕے دَگون أسۍ یہِ ہاکھ اَصٕل پٲٹھۍ نیٚمہِ منٛز، لیکِن یہِ چھُ پٮ۪وان چیٖرُن، تٔرنہِ آب چھٔلِتھ چھُ پٮ۪وان یہِ پَتہٕ اَصٕل پٲٹھۍ چیٖرُن، اَتھ گژھِ سورُے یہِ آب نیرُن نٮ۪بَر۔ تَمہِ پَتہٕ چھُ پٮ۪وان یہِ دَگُن۔ ییٚلہِ اَصٕل پٲٹھۍ ہاکھ یی دَگنہٕ، تہٕ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز رُہَن، یہِ تہِ دَگون أتھۍ سۭتۍ، اَصٕل پٲٹھۍ کَرو یہِ مِکٕس۔ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز یہِ مَرژٕوانٛگَن، یِمَن چھِ اَسہِ منٛزٕ شاخ کٔرمٕتۍ، کیٛازِکہِ کُنہِ ساتہٕ چھُ آسان مۄہر یا کانٛہہ کیوٚم چھُ آسان منٛزٕ مَرژٕوانٛگنَن، تَوَے تہِ ییٚلہِ تہِ کُنہِ سِنِس ترٛاوو أسۍ مَرژٕوانٛگَن، یہِ گژھِ گۄڈٕنیتھٕے منٛزٕ پھاٹراوُن۔ تہٕ تَمہِ پَتہٕ نیوٗ اَسہِ یَپٲرۍ تیٖل، ییٚلہِ تیٖل اَصٕل پٲٹھۍ یی، اَتھ منٛز ترٛاوو أسۍ یِم ٹماٹر زٕ ژور۔ دَگہٕ ہاکَس ییٚلہِ ٹماٹر ترٛاونہٕ یِوان چھِ، یہِ چھِ واریاہ اَصٕل مَزٕ گژھان چھِ اَتھ، واریاہ اَصٕل چھِ یہِ گژھان، ٹیسٹی چھِ یہِ گژھان۔ تہٕ تَمہِ پَتہٕ ییٚلہِ اَصٕل پٲٹھۍ یِم ٹماٹر سافٹ گژھن، یِمَن ترٛوو اَسہِ گۄڈٕنیتھٕے نوٗن اَکھ چَمچہٕ۔ تہٕ ییٚلہِ أسۍ تیٖل یِمَن سایڈَن نیرِ، تہٕ اَتھ منٛز ترٛاوو أسۍ یہِ ہاکھ، یُس اَسہِ دٔگِتھ تھوٚومُت اوس۔ اَصٕل پٲٹھۍ دِمو أسۍ اَتھ سۭتۍ، کَرو یہِ مِکٕس، تہٕ یوٚتام یہِ تہِ گژھِ اَصٕل پٲٹھۍ فرٛاے، توٚتام روزو أسۍ اَتھ سۭتۍ کنٹِنیوٗسلی چَمچہٕ سۭتۍ پھیُر دِوان۔ تہٕ اَتھ ترٛاوو أسۍ نوٗن اَکھ چَمچہٕ، دِموس بیٚیہِ پھیُر۔ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز رُہَن، تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز لیٚدٕر اَکھ چَمچہٕ۔ یہِ تہِ کَرُن اَصٕل پٲٹھۍ اَتھ سۭتۍ مِکٕس۔ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز آب تھوڑا سا۔ واریاہ ٹیسٹی چھِ بَنان یہِ ریسِپی، تُہۍ کٔرۍزیو ضروٗر ٹرٛاے یہِ پنٕنٮ۪ن گَرِکٮ۪ن سۭتۍ، یِمَے سٹیپٕس فالو کٔرِتھ۔ واریاہ مَزٕ چھُ اَتھ گژھان، ییٚلہِ یِتھ کٔنۍ بَناونہٕ یی دَگہٕ ہاکھ۔ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز آب اَکھ کَپ، بیٚیہِ ترٛاووس میتھ تھوڑا سا، اَمہِ سۭتۍ چھِ واریاہ اَصٕل سٕمیل اَتھ یِوان۔ بیٚیہِ ترٛووُس نوٗن بیٚیہِ ٹیسٹ ایکارڈِنٛگ، تہٕ تھاوُن 5 مِنٹَن سِم فٕلیم پٮ۪ٹھ ڈَکَن دِتھ۔ ڈَکَن تھوٚد تُلِتھ وٕچھِو تُہۍ، ماشاء اللہ، تُہۍ ہیٚکِو وٕچھِتھ کوٗتاہ اَصٕل چھُ یہِ گوٚمُت۔ یوٚتام یہِ سایڈَن تیٖل یی، توٚتام روزو چَمچہٕ سۭتۍ کنٹِنیوٗسلی پھیُر دِوان۔ اُمید چھِ کَران کہِ تۄہہِ آسہِ یہِ ریسِپی پَسنٛد آمٕژ۔ ویٖڈیو کٔرۍزیو لایِک، چَنَل کٔرۍزیو سَبسکرٛایب ضروٗر، بیٚیہِ کٔرِو ضروٗر یہِ ریسِپی پنٕنٮ۪ن گَرِکٮ۪ن سۭتۍ شِیر۔ اللہ حافظ۔